ٹاٹھیو بچو، أسۍ چھِ پران مخدوٗم صٲب رحمتہ اللہ علیہ۔ آز پرو أسۍ اَمیُک باقٕے حصہٕ۔ ؤلِو پرو۔ حضرت مخدوٗم صٲب رحمتہ اللہ علیہ ٲسۍ دۄہس راتس خدا تعالیٰ سٕنٛدِس عبادتس منٛز آوٕرۍ روزان۔ واریاہو تذکرٕ نگارو چھِ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم رحمتہ اللہ علیہ صٲبنٮ۪ن روحٲنی مُلاقاتن ہُنٛد ذِکر کوٚرمُت۔ تِمن اوس علمس تہٕ گاٹہٕ جارس منٛز تہِ کمال تہٕ روحٲنی تھزر تہِ حٲصِل۔ تِہنٛز واریاہ کرامٲژ چھِ مشہوٗر۔ تِم ٲسۍ شریعتٕکۍ پابنٛد روٗزِتھ معرفتٕکۍ طلبگار، توہم پرستی ہٕنٛدۍ مُخٲلِف۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خداوند کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کران۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان، مسجد تہٕ سرٛانہٕ کُٹھۍ ٲسۍ تعمیٖر کرناوان، کٲنٛسہِ مخلوٗقس آزار واتناونس ٲسۍ بیزار۔ فرماوان ٲسۍ زِ خدا تعالیٰ سٕنٛدِس قہرس گژھِ کھوژُن تہٕ تسٕنٛدِس رحمتس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہس تہٕ دولتس گژھِ نہٕ لول برُن۔ خدا تعالیٰ سٕنٛز عبادت کٔرِتھ گژھِ تسٕنٛزن نعمتن ہُنٛد شُکر گُزار روزُن۔ وقتٕکۍ ناماوار عٲلِم تہٕ مشٲیِخ ٲسۍ تِہنٛدِس ژاٹن تہٕ خدمت گُزارن منٛز شٲمِل۔ تِمن کٔرٕکھ تربیت، ییٚمہِ سۭتۍ تِمن روحٲنی تھزر حٲصِل سپُد۔ یِمن منٛز چھُ حضرت بابا داوٗد خاکی رحمتہ اللہ علیہ، میٖر حیدر تُلمُلی، شیخ احمد ژوگلی رحمتہ اللہ علیہ، خواجہ اسحاق قاری تہٕ شیخ نوروز ریشی رحمتہ اللہ علیہ بیترِ شٲمِل۔ پٹھان گورنر عطا محمد خانن کوٚر حضرت سلطان العارفین مخدوٗم رحمتہ اللہ علیہ صٲب تہٕ شیخ العالم حضرت نور الدین ریشی رحمتہ اللہ علیہ صٲبنِس مشترکہٕ ناوس پٮ۪ٹھ سِکہٕ جٲری۔ یِمن ولی اللہن ہٕنٛدِس ناوس پٮ۪ٹھ سِکہٕ جٲری کرٕنۍ چھِ وۄپر حُکمرانن ہٕنٛدۍ دٔسۍ یِہٕنٛدِ عظمتُک اعتراف۔ حضرت مخدوٗم صٲبن نیوٗ 24 صفر 984 ہجری منٛز ییٚمہِ دُنیا منٛز تشریٖف۔ تِم آیہِ کوہِ مارانس پٮ۪ٹھ تتھ جایہِ نکھے آسوٗدٕ کرنہٕ، ییٚتٮ۪ن واریاہس کالس تِم عبادت کران ٲسۍ۔ یِہُنٛد درگاہ چھُ فٲض تہٕ برکتُک مرکز۔ اَتھ زِیارتس پٮ۪ٹھ چھِ ہمیشہٕ لوٗکن ہٕنٛز رٔج آسان لٔجمٕژ۔ پرٛٮ۪تھ ؤریہِ چھُ 26مہِ صفر یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرُس لگان۔ اَمہِ پتہٕ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ خانقاہ۔ اَمیُک مطلب چھُ خدا دوستن، درویشن تہٕ علم گارن والٮ۪ن ہٕنٛز روزن جاے۔ یِتھَے کٔنۍ چھُ بیٛاکھ مُبلِغ۔ اَمیُک معنی چھُ تبلیغ کرن وول، کتھ واتناون وول۔ اَمہِ پتہٕ چھِ کینٛہہ بُزرگن تہٕ عٲلمن مُتعلق لیکھِتھ، یِمن مُتعلق وٕچھو أسۍ۔ بابا داوٗد خاکی رحمتہ اللہ علیہ، یِم ٲسۍ تھدِ پایِکۍ عٲلِم، ادیٖب، شٲعر تہٕ ولی اللہ۔ یِہٕنٛز وفات سپٕز 994 ہجری۔ بیٛاکھ چھُ شیخ احمد ژوگلی رحمتہ اللہ علیہ، تھدِ پایِکۍ صاحبِ حال بُزرگ، ژوگل ہندوارِ چھِ مُدفن۔ بیٛاکھ چھُ شیخ نور الدین، شیخ نوروز ریشی رحمتہ اللہ علیہ، کٔشیٖرِ ہُنٛد اکھ مشہوٗر ریٚش، یُس شنٛگہٕ بی بی ہٕنٛدِس مرقدس نکھٕ کھۄیہِ ہامہِ آسوٗدٕ چھُ۔ بیٛاکھ چھُ عطا محمد خان، کٔشیٖرِ ہُنٛد پٹھان گورنر۔ یِتھَے کٔنۍ چھُ حضرت سلطان العارفین، یِم گٔے حضرت شیخ حمزہ مخدوٗم رحمتہ اللہ علیہ۔ یِتھَے کٔنۍ چھُ نور الدین ریشی، یِمن چھِ شیخ العالم رحمتہ اللہ علیہ تہِ وَنان۔ یِتھَے کٔنۍ چھُ بیٛاکھ سلطان حسن شاہ، یہِ اوس کٔشیٖرِ ہُنٛد اکھ بادشاہ۔